بالآخر کرُن کیٛاہ چھُ؟ مےٚ چھا ہاوُن بہٕ چھُس أمیٖر؟ مےٚ چھا ہاوُن بہٕ ہٮ۪کہٕ امام حسینہِ ناوٕ 10 سِنۍ دِتھ؟ مےٚ چھا ہاوُن یہِ غریٖب یُس مےٚ ہمساے چھُ، یہِ کرن کالو کال صاف؟ مےٚ کیٛاہ چھُ ہاوُن؟ مےٚ چھُنہٕ تران یہِ فِکرِ کینٛہہ۔ مےٚ کریو عرض، ہے، یِم ہا بنے بدعت۔ نذرِ امام حسین چھُ دُنیاہس منٛز یِوان دِنہٕ، یہِ نہ چھُنہٕ کٔشیٖرے یوت یِوان دِنہٕ۔ کٔشیٖر نہ چھَنہٕ کِہیٖنۍ خرٕچ کران، یہِ نیٚبرِم خرٕچ چھِ کران۔ مگر کُنہِ جایہِ نہ گوٚو نہٕ بتس پٮ۪ٹھ کانٛہہ چیٖز اشکال آو نہٕ۔ 40مہِ چھُو تُہۍ گژھان، یتھ قومس گوٚو اوترٕ نۄقصان، ڈلس منٛز دٔدۍ ژور گرٕ، کۭتیاہ بنٲیِو؟ تِم چھِنہ، تِم ٲسۍ نا سٲنۍ پنٕنۍ، ٲس نا؟ نار لوٚگ ژۄن گرن، بنٲیکھٕ؟ لچھِ بوٚد دِیِو بتہٕ کھٮ۪نس۔ یہِ کتہِ چھُ امام حسین؟ سٲنِس قومس منٛز چھِنہ ییٖژ تہِ ہٮ۪کتھ، یِم ہٮ۪کن ژور گرٕ بنٲیِتھ، ژور مکان بنٲیِتھ، پانٛژھ مکان بنٲیِتھ، أسۍ ہٮ۪کو نہ بنٲیِتھ۔ یی چھُ اَسہِ پتھا، یی چھُ اَسہِ گٔیا گُزراوُن۔ اَسہِ چھُ وۄنۍ زارٕ پارٕ کرُن کمن تام، گورمنٹس کمن تام، ہے نۄمن دیٖتو مکان بنٲیِتھ۔ یِمے مجلس آسہٕ نا اَمے خٲطرٕ۔ گٔے نا، تَنہٕ پٮ۪ٹھ گٔے نا مجلس۔ یِمے مجلس تھوٚد ؤتھۍزیو، دٔپۍزیو مومِنن، ہے، یِتھ کٔنۍ مومِنن مکان ہا دٔدۍ، یِمن ہا گوٚو یہِ سانہِ ہا گوٚو، یِمن دیٖتو، یِم ہا چھِ کورِ، سون ناموٗس ہا چھُ وَتہِ پٮ۪ٹھ۔ لَچھِ بوٚد رۄپیہِ آرام سان جمع گژھِ، تِمن آسہِ ہا کر تام مکان بنیومُت۔ نہ سا کٔرِو سا مرثی، دِیِو سا لُکن بتہٕ تہٕ کمہِ خٲطرٕ؟ ییٚمِس نہٕ بِچارس کلس پٮ۪ٹھ چھت چھُ، تٔمِس کیٛاہ کرِ یٔڈ؟ ووٚن یہِ گژھان۔ ییٚلہِ أسۍ مرثی کران ٲسۍ برونٛٹھ، ییٚمہِ کھۄتہٕ آسان لُکھ یِوان، اصل پٲٹھۍ آسان، أزکہِ کھۄتہٕ آسان لُکھ گژھان جمع۔ مگر ییٚلہِ أسۍ پتہٕ تتھ حساب کتاب کران ٲسۍ کہِ مرثی مۄکلے، خرٕچ کوٗتاہ گوٚو، یہِ اوس نہٕ تیوٗتاہ آسان گوٚمُت کِہیٖنۍ۔ یہِ اوس نہٕ تیوٗتاہ آسان گوٚمُت۔ أڑۍ ٲسۍ اَنان پَنُن بَتہٕ پانَے، أڑۍ ٲسۍ بِچٲرۍ بیٚہوان گَرے کھٮ۪وان، کیٛاہ ٲسۍ کَران، یہِ کینٛہہ اوسُکھ تہِ اوس میلان، تِم ٲسۍ ہم غم آسان فقط ذِکرِ امام حسین۔ نہ یِن کہِ ہُمِس گَرَس گژھو، ہُتنَس کیٛاہ چھُ۔ دوٚیمہِ ؤری اوس یاد روزان، ہُمِس گَرَس اوس راتھ ترٛیٚیہِ قٕسمہِ سیُن، ییٚمِس اوس اَکے قٕسمہِ، ییٚمِس گژھو نہٕ وۄنۍ گژھو، یِم چیٖز ٲسۍ۔ مگر ییٚمہِ ساتہٕ اَسہِ اَتھ پٮ۪ٹھ زیادٕ غور و فِکر کٔر نہٕ، یہِ ترٛوو اَسہِ یَلہٕ، وۄنۍ چھِ گژھان، وَلہٕ وۄنۍ آز چھِ 10,000، پَگاہ آے 20,000، پَگاہ آے 30,000۔ اَسہِ کوٚر کَلَن حِساب، دٔچھُن کھووُر وُچھ نہٕ کِہیٖنۍ، یہِ بَنیو بِدعت۔ وۄنۍ ییٚلہِ أسۍ حِساب چھِ کَران، کُنہِ جایہِ چھِ مثلاً مرثی گژھان کۭژاہ، 20 لَچھ، 10 لَچھ، 5 لَچھ۔ سُہ یہِ لَچھِ بوٚد رۄپیہِ گوٚو کَتھ خرٕچ؟ بالآخر نوٚو چیٖزا بَنیو اَتہِ کینٛہہ؟ تَتہِ چھُ یِوان اورٕ، نہ حظ، یہِ گوٚو کھٮ۪ن چٮ۪نَس خرٕچ۔ رٲضی کٔژ نفر؟ کٕہٕنۍ۔ نہ ہُم یِم بِچٲرۍ صُبح پٮ۪ٹھ شام تام أنٛدرٕ مرثی پَران، نہ چھِ تِم رٲضی، تِم بِچٲرۍ چھِ تٔتی لٔگِتھ۔ تِمن اگر کٲنٛسہِ ژۄچہِ وورا وۄچہِ وورا اندر دیُت تہٕ تِم کھٮ۪ن سُے، تِمن چھنہٕ نٮ۪بر نیرنس فرصت۔ یِم وۄنۍ کھٮ۪وان چھِ، تِم رٲضی نہ۔ تیٚلہِ وۄنۍ اوس یہِ سہلٕے، تُہۍ ٲسِو دِوان، ہُم ٲسۍ کھٮ۪وان۔ ییٚمہِ خٲطرٕ اَسہِ یہِ کوٚر، سُہ آو مورگہٕ ثواب۔ آز وۄتھِ نہ سا مرثی چھنہٕ کرنہِ، یہِ ہسا چھُ بور وۄنۍ یتھ قومس پٮ۪ٹھ۔ اتہِ سا چھِ بے حیٲیی گژھان۔ أسۍ گٔیے دیٖن ہیٚچھنہِ۔ یہِ اوس سانہِ دیٖنُک اکھ جُز۔ اتہِ چھِ محرم نامحرم رلہٕ مِلہٕ گژھان، ییٚمِس نہٕ کانٛہہ کُنہِ جایہِ سمکھان، سُہ سمکھان أتی۔ اتہِ چھِ چکرن یِوان، اتہِ چھُ کھٮ۪ن چٮ۪نُک انتظام، اتہِ چھُنہٕ امام حسین کُنی جایہِ۔ صحیح چھُ۔ یعنی یہِ کرنہِ أسۍ گٔے، أسۍ چھِنہ ونان آز، ہے، حجس منٛز چھِ حٲج گژھان، تِم چھِ تورٕ آسان یِمنٕے بازرن ہٕنٛز فِکرِ منٛز۔ قرآنن کوٚرا کُنہِ جایہِ منع بازر لاگُن؟ اتفاقاً اکھ چیٖز یُس حجس منٛز اکھ فٲیدٕ یُس چھُ، سُہ چھُ اقتصٲدی فٲیدٕ۔ تۄہہِ چھُو عرفات پٮ۪ٹھ گژھُن، مکہ پٮ۪ٹھ گژھُن عرفات، عرفات پٮ۪ٹھ چھُو گژھُن مشعر، مشعر پٮ۪ٹھ چھُو گژھُن مِنا۔ مُمکِن چھُ بعضی ہٮ۪کن نہٕ پٔکِتھ، یا اورٕ یورٕ چھُو مدیٖنہٕ پٮ۪ٹھ چھُو مکہ یُن۔ اَتہِ گژھن نفر تِم آسٕنۍ یِم کارٕبارٕ کرن، یِم تۄہہِ ٹیکسی کھالنو، یِم تۄہہِ گُر دِنو، تِمن میلہِ۔ اَتہِ گژھن، تۄہہِ چھُو کینٛہہ ہیوٚن اَتہِ گرِکٮ۪ن خٲطرٕ سوغاتی، سُہ گژھِ تَتہِ آسُن۔ مگر حد حدوٗدن، یعنی أسۍ ترٛاوو حجی تہٕ أسۍ سیٚدو گۄڈٕ مخمل اَننہِ۔ مۄکلیو۔ ژٕ کر حج اصل پٲٹھۍ یِتھ کٔنۍ ژےٚ کرُن چھُے، ژٕ کر، پتہٕ اگر ژےٚ اَنُن تہِ چھُے گژھان، مگر حج مہٕ ترٛاو کینٛہہ۔ یِتھَے کٔنۍ ژٕ چھُکھ آمُت مرثی کرنہِ، ژٕ پر مرثی، بتس کُن کوکُن چھُکھ؟ ژٕ چھُکھ مرثی ترٛاوان أتی، ژٕ چھُکھ گژھان بتہٕ کھیٚنہِ، لوٗٹھ چھُکھ یِمن ژھٕنان سارنٕے کٔرِتھ، ہُہ مۄکلیو یہِ کارٕے۔ مرثی ما روٗز محور؟ یعنی مرثی اگر صُبحٲے 10 بجہِ پٮ۪ٹھ لگان چھِ، 11:30، 12 تام کٔژ نفر چھِ آسان تَتہِ؟ 12 بجہِ چھُ ہجوٗم یِوان۔ یہِ چھُنہٕ تران فِکری کَپٲرۍ آو، کَنیو مٔنٛزۍ پھٕٹیا، کَپٲرۍ گٔیایا گاڑِ۔ پَتہٕ چھُنہٕ 2:30 تام یِوان کانٛہہ کٲنٛسہِ اَتھِ۔ 2:30 بَجہِ پَتہٕ چھِ آسان گَرٕ وٲلۍ پیٚمٕتۍ، تِمَن چھِ آسان ترٛیش ترٛاوان پَتہٕ۔ تِم چھِنہٕ دۄیہِ دۄہہِ تہِ یِوان حٮ۪سہٕ کِہیٖنۍ۔ 3 بَجہِ پَتہٕ چھُنہٕ بیٚیہِ آسان کٕہٕنۍ، بیٚیہِ آسان تِمَے نفر یِم صُبحہٕ پٮ۪ٹھٕ اوس۔ بیٚیہِ تِم یِمن یہِ بوزُن آسہِ، تِم چھِ أڑۍ یِوان 3 بجہِ، مثلاً اَڑٮ۪ن چھُ واز بوزُن، اَڑٮ۪ن چھُ فلٲنۍ ذٲکرٕ سٕنٛز مرثی بوزُن، تِم چھِ یِوان تَمہِ ساتہٕ بیٖڑ، باقٕے چھِ، ہُم چھِ گژھان غٲبٕے۔ یِم نہ اَکہِ اَندٕ پٮ۪ٹھٕ بیٚیِس اَندَس تام صاف کٔرِتھ چھِ گژھان، تِم چھِنہٕ آسان کُنے۔ خوب، اِشکال کَتھ گژھِ؟ اِشکال چھُ وٕنکیٚس گژھان، اَہن سا، اگر نہٕ تُہۍ مرثی کٔرِہو، یہِ ما گژھِ؟ اگر نہٕ تُہۍ حج کٔرِہو، دُکاندارن ما گژھِ ہے ایمان؟ یہِ چھِ تِژھٕے کتھا۔ در حالانکہ یہِ چھُ غلط۔ مگر کوٚر کٔمۍ؟ وۄپر آوا کانٛہہ؟ نہ، کوٚر اَسے۔ تۄہہِ چھُو نظرِ امام حسین کَرُن۔ نظرِ امام حسین چھُ بتہٕ پھوٚلہ اکھ کٔرِو، تتھ سۭتۍ تھٲیِو سیُن اکھ، دِیِو کار ختم۔ کِنہٕ اَمہِ وغٲر چھُ کینٛہہ؟ ییٖتِس کالس أسۍ کم ٲسۍ کران مقدارس منٛز، تیٖتِس کالس اوس یہِ تبرُک۔ اوسا؟ ییٖتِس کالس ییٚمہِ پتہٕ اَسہِ ہُروو نا، یہِ بنیو نہٕ تبرُک، یہِ چھُ پٮ۪وان پتہٕ نالٮ۪ن منٛز ژھٕنُن۔ چھُنہ؟ ییٖتِس کالس کم یہِ اوس نا، لُکھ ٲسۍ تُلان اَکُے اَکُے پھوٚل، یِم ٲسۍ نِوان کھہن ترٛاوان، کُچھن ترٛاوان، مُختٔلِف یا بٮ۪مارن خٲطرٕ نِوان۔ وۄنۍ یَتھ اَتھ ورایٹی گٔے، وۄنۍ چھِ آسان ٹھیلہٕ تہِ چنٛدسٕے، بَتہٕ چھُ آسان پیوٚمُت نالٮ۪ن منٛز۔ فٲیدٕ کیٛاہ چھُ اَتھ منٛز؟ أسۍ کیٛازِ اَنو اَصلَس مُشکِل کَرو پٲدٕ، کَمہِ خٲطرٕ؟ یہِ نہٕ ضروٗری چھُ کِہیٖنۍ۔ یہِ نہٕ ضروٗری چھُ کِہیٖنۍ۔ قصوٗروار کُس چھُ؟ اہلِ سُنت۔ پتہٕ چھِنہ یہِ اہلِ سُنتس سۭتۍ چھِ أسۍ اِشکال کران، کران نہٕ۔ تَمہِ دۄہ کیٛازِ ٲسۍ نہٕ کران، ییٚمہِ دۄہ یہِ ٹھیٖک اوس؟ آز چھِ تِمن تہِ تران فِکرِ، یہِ نہ چھُنہٕ تَتھ نہجہِ پٮ۪ٹھ ڈلان، یہِ نہجہِ پٮ۪ٹھ چھُنہٕ یہِ کینٛہہ، یہِ چھُ ڈوٚلمُت۔ تِم چھِ اِشکال کران۔ خوب کران نہ، اَسے بنوو تی۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، أسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ، اوشورُک دۄہ ییٚلہِ أسۍ نیران ٲسۍ، اوٚش اوس وَسان پانَے۔ حالتٕے ٲس آسان تِژھٕے سارنٕے۔ ییٚلہِ اکھ أکِس بُتھِس کُن نظر ٲس کران، تبسم اوس نہٕ کران، کتھ چھِ، اسُن چھنہٕ کتھٕے۔ ییٚلہِ برونٛٹھ مرثین گژھان آسان، کِتھ کٔنۍ ٲسۍ گژھان؟ صاف پلو لٲگِتھ گژھان۔ بہٕ وَنہٕ خۄدا رٔچھِن صاف، کیٛازِ بیٚیِس جایہِ چھُ گژھُن۔ آز ییٚلہِ مرثین گژھان، آز کِتھ کٔنۍ گژھان؟ آز چھِ کورٮ۪ن آسان نٔے نٔے ڈرٛس لٲگِتھ، زنانن آسان نٔے نٔے ڈرٛس لٲگِتھ، یِمن کیٛاہ کرنہِ تور گژھُن؟ اگر تۄہہِ عزادٲری کرنہِ چھُو گژھُن، تتھ چھُ اکھ حساب۔ یُس تۄہہِ ہتہٕ اوشرُک دۄہ چھُ تی، أسۍ ڈٔلۍ، اگر یہِ بنٛد گٔے، قصوٗروار چھُنہٕ کٕہٕنۍ، حضرت زہرا چھُ اَسہِ جواب دیُن۔ قصوٗروار چھِ أسۍ، قصوٗروار چھُنہٕ کٕہٕنۍ۔ قصوٗروار چھِ تِم یِم مرثی کران، فون تھاوس بنٛدے، تَس أمِس نِیِو فون اَتھ منٛز۔ اگر نہٕ تۄہہِ آداب، مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھ، آداب چھُنہٕ ییٚتہِ گژھِ نہٕ بِہُن کینٛہہ۔ عجیٖب غریٖب چھُ، زن چھُ اِنسان خبر کیٛاہ وَنان، یہِ چھُنہٕ بیٚہوان فون کرنہِ۔ اگر نہٕ اَسہِ یہِ کرٕنۍ چھِ کِہیٖنۍ، خوب تِم تہِ مہٕ پھٔسرٲوُکھ یِم بِچٲرۍ یژھان کینٛہہ کرُن چھُ۔ کیٛازِ ییٚلہِ یہِ بنٛد گژھِ، یہِ گژھِ اَنٛدر بنٛد۔ یہِ گژھِ اَنُن۔ بہٕ چھُس سارنٕے وَنان، کَتھو سۭتۍ چَلہِ نہٕ اَتھ کینٛہہ، اَتھ چھُ عملن وَسُن۔ اَدٕ ہٮ۪کَن یِم پٔکِتھ برونٛٹھ کُن۔ اَدٕ ہٮ۪کَن یِم۔ ییٚتہِ نَس چھِ أسۍ کٔژ تام نفر۔ یہِ چھُ بوٚڑ اجتماع ییٚلہِ ییٚتہِ گژھِ، کانٛہہ عٲلِما یی، کانٛہہ صاحبِ نفس یی، سُہ اگر 10 مِنٹَن واز پَرِ نا، سُہ ہیٚکہِ لَچھَس لُکَس تجزیہ نفس کٔرِتھ، تزکیہ نفس کٔرِتھ۔ یہِ اجتماع یُس أسۍ کران ٲسۍ مرثین ہُنٛد، یہِ اوس باعثِ خیر آسان، مگر اَسہِ بنوو باعثِ زحمت۔ اَکہِ طرفہٕ چھُ پوسٹر نیران، فلٲنۍ جایہِ چھِ مجلس، تَتہِ کی نفر چھِ بیٛاکھ پوسٹر کڑان، اَسہِ کیٛاہ کوٚرُو، اَسہِ کَتہِ یِیِو صاف کرنہِ یور، اَسہِ ہسا چھُنہٕ کِہیٖنۍ۔ یہِ چھُنہٕ وۄپر کڑان، یہِ چھُ تَتہِ کُے نفر کڑان، سُہ تہِ یِہوٚے امام حسینُن عزادار۔ انسان چھُ منٛزٕ باگ گژھان، وۄنۍ کوٚت گژھا کِنہٕ نہ، کرا کِنہٕ نہ کرا۔ اتھ چھِ رایہِ حل۔ مےٚ چھُنہٕ تران فِکرِ، اسہِ کیٛازِ چھُ گۄبان تِم رایہِ حل اپناوُن۔ بالآخر کرُن کیٛاہ چھُ؟ مےٚ چھا ہاوُن بہٕ چھُس أمیٖر؟ مےٚ چھا ہاوُن بہٕ ہٮ۪کہٕ امام حسینہِ ناوٕ 10 سِنۍ دِتھ؟ مےٚ چھا ہاوُن یہِ غریٖب یُس مےٚ ہمساے چھُ، یہِ کرن کالو کال صاف؟ مےٚ کیٛاہ چھُ ہاوُن؟ مےٚ چھُنہٕ تران یہِ فِکرِ کینٛہہ۔ مےٚ کریو عرض، ہے، یِم ہا بنے بدعت۔ نذرِ امام حسین چھُ دُنیاہَس منٛز یِوان دِنہٕ، یہِ نہ چھُنہٕ کٔشیٖرے یوت یِوان دِنہٕ۔ کٔشیٖر نہ چھَنہٕ کِہیٖنۍ خرٕچ کران، یہِ نیٚبرِم خرٕچ چھِ کران۔ مگر کُنہِ جایہِ نہ گوٚو نہٕ بَتَس پٮ۪ٹھ کانٛہہ چیٖز اِشکال آو نہٕ۔ 40مہِ چھُو تُہۍ گژھان، یِم اربعیٖنَس گٔمٕتۍ آسان، تَتھ وَتہِ وٕچھِو تُہۍ کۄس طوٗفانہ چھُ آسان تِمو تُلمُت، کوٗتاہ کھٮ۪ن چٮ۪ن چھُ آسان۔ مگر اَسہِ ہا کوٚر غلط طریٖقَس منٛز۔ سٲنۍ یِم مومِن نہ چھِنہٕ ؤریَس ہٮ۪کان پَتہٕ قرض نکھٕ وٲلِتھ کِہیٖنۍ۔ اَسہِ حظ چھِ اقتصٲدی پرابلم، أسۍ کَرہو اقتصاد تہِ پَنُن ٹھیٖک۔ ذِکرِ امام حسین گوٚژھ سون اقتصاد تہِ ٹھیٖک کَرُن۔ مگر أسۍ ہا پھسے، مےٚ چھِ سٲری وَنان، ہے، ژےٚ حظ کیٛازِ چھے چیٚٹۍ؟ اَہَن یارٕ، ژےٚ حظ کیٛازِ چھے چیٚٹۍ؟ یہِ کِتھ کٔنۍ چَلہِ؟ مےٚ ووٚن، تُہۍ کٔرِو مرثی، کٕہٕنۍ پرابلم چھَنہٕ۔ تُہۍ کٔرِو دۄہَس، کٕہٕنۍ مسلہٕ چھُنہٕ۔ مگر ییٚمہِ ساتہٕ یہِ صُبحٲے، تٔمِس چھُو تۄہہِ دُپہرَس بَتہٕ دیُن۔ بیٚیہِ یُس أزیُک ٹرٛیڈِشَن چھُ، 11:30 وۄتھان تِم نفر، یِم بَتہٕ کھیٚنہِ اور گژھن۔ اَتھ کَرو أسۍ بدل کانٛہہ اِنتظام، کہِ یُس بِچارٕ ترٛیٚیہِ قٕسمہٕ سِنۍ کھٮ۪نہٕ خٲطرٕ سفر کران چھُ، تٔمِس ییٚلہِ تَرِ فِکرِ، اَتہِ حظ چھِ دال تہٕ ژامنٕے یوت، سُہ یی نہٕ دُبارٕ کِہیٖنۍ۔ آیا امام حسینن ووٚنا، نہ، میانہِ خٲطرٕ مٲرِو کَٹھ، تۄہہِ چھو نہٕ ہٮ۪کان؟ نہ، میانٮ۪ن عزادارن دِیِو بتہٕ۔ گوٚو، یِم چھِ آمٕتۍ عزادٲری کرنہِ، یِمن دِیِو کھٮ۪ن۔ کھٮ۪ن کیٛاہ دِیِو، یہِ چھُ تۄہہِ پانس۔ اجتمٲعی نظر ییٚلہِ تُہۍ ترٛٲیِو، أسۍ ییٚلہِ کُنہِ علاقس منٛز مرثی کرنہِ چھِ گژھان، یہِ علاقے چھُ مُلوث گژھان سورُے۔ گوٚو، یِمن دِیِو راحت، یِم گژھن مجلس تہِ کرٕنۍ راحت۔ کٔرِو سا، کٔرِو سٲری پوٗل، پونٛسہٕ دِیِو سٲری، أکسٕے جایہِ کرو لنگر، نہ سا یہِ تہِ چلہِ نہٕ کِہیٖنۍ۔ اسا مہ کٔرِو بتہٕ، نہ سا یہِ تہِ چلہِ نہٕ کِہیٖنۍ۔ تیٚلہِ کِتھ کٔنۍ چلہِ؟ تیٚلہِ کِتھ کٔنۍ چلہِ؟ تیٚلہِ کِتھ کٔنۍ چھُ یہِ برونٛٹھ کُن پکناوُن؟ یا چھُ ٹھیٖک، کٔرِو مرثی بنٛد، ؤتھِو تہٕ کٔرِو، نہ سا یہِ ہسا چھُ بدعت، مۄکلٲیِو، کٔرِو سارنٕے مرثی بنٛد، مۄکلٲیِو۔ مگر بہٕ چھُس یہِ، مےٚ چھُ یقیٖن اَتھ پٮ۪ٹھ، یہِ سٹیج اگر بنٛد گوٚو، دُبارٕ نیرِ نہٕ یہِ کِہیٖنۍ، دُبارٕ نیرِ نہٕ۔ یِم تۄہہِ اشکال کران چھِو، مرثی چھِ خراب، تِہُنٛد اشکال بوٗزِو، تِم چیٖز کٔرِو ٹھیٖک، کار ختم۔ پتہٕ کٔرِو 10 جایَن مرثی، تۄہہِ کُس وَنیو؟ کُس وَنہِ مہ گٔژھِو؟ اگر ییٚمہِ علاقُک یَتھ علاقَس گژھِ، غلط چھا؟ مگر أمۍ سُنٛد اور گژھُن چھُ تیٚلہِ غلط گژھان، ییٚلہِ أمۍ سٕنٛدِ خٲطرٕ لَچھِ بوٚد رۄپیہِ پٮ۪وان خرٕچ کَرُن، اَتھ علاقَس چھَنہٕ تیٖژاہ ہٮ۪کتھٕے۔ دِتہِ رایہِ حل چھُنہٕ مانان کِہیٖنۍ۔ نہ سا کَلَس پٮ۪ٹھ چھِ کٔنۍ، اَسہِ چھے مرثی کَرنہِ، اَسہِ چھے دۄہَس مرثی کَرنہِ، نہ کَر مانو أسۍ یہِ، اَسہِ چھُ گَرَس منٛز نیاز دیُن۔ اَہَن، ژےٚ ییٚلہِ گَرَس منٛز نیاز دیُن، ژٕ وَن تہٕ یُس یہِ بَلایا نیرِ نٮ۪بَر، یہِ کَتہِ کَرِ کَرُن کنٹرول پَتہٕ؟ یہِ چھُنہ کنٹرول کَرُن؟ اگر أسۍ رۄپیَس 10 لَچھ خرٕچ کران چھِ، 10 لَچھو بجایہِ اگر أسۍ لَچھٕے خرٕچ کرو، یہِ 9 لَچھ دِمو امام حسین ناو بیٚیہِ کُنہِ کارَس، 4 لَچھ دِمو امام حسین ناو بیٚیہِ کُنہِ کارَس، یہِ چھُنہ ٹھیٖک؟ مےٚ چھا قصد کوٚرمُت مےٚ چھُ کھیوٚن وازوان بَتہٕ؟ مےٚ کَمیُک چھُ؟ مےٚ چھُ کھیوٚن بَتہٕ۔ اَتھ ترٛٲوۍتو رَس قطرہ، دالہِ قطرہ، ہاکھ اَکھ تھٲوتوس پٮ۪ٹھ کَنۍ، مےٚ چھُ کھیوٚن یِہوٚے، مےٚ چھُ بۄچھِ لٔجمٕژ۔ مےٚ گوٚو عادت وۄنۍ یِمَن چیٖزَن۔ بہٕ بَنیوس عٲدی اَمیُک۔ بہٕ چھُس گَرے قصد کَران کہِ مےٚ کَتہِ نَس کیٛاہ چھُ کھیوٚن۔ أسۍ چھِ نیران عزادٲری کَرنہِ، تفریٖح کَرنہِ چھِنہٕ أسۍ نیران۔ أسۍ چھِ نیران چَکرَس۔ أسۍ چھِ نیران خوشی، أسۍ چھِ نیران مرثیَن۔ سون حُلیہِ گژھِ تیُتھُے آسُن، سون طور طریٖقہٕ گژھِ تیُتھُے آسُن۔ ییٚلہِ شکل بِگٲڑو، وٕنکیٚس چھِ وَنان سٲری مہ کٔرِو۔ پَتہٕ چھِ وَنان لُکھ، یِم ہسا چھِ مرثیَن خلاف۔ مرثیَن خلاف کُس آسہِ؟ اَسہِ چھِ پہچان مرثی، یِمن خلاف کُس آسہِ؟ کُس دَپہِ اگر 10 جایَن ذِکرِ امام حسین گژھان چھِ، یہِ گٔژھ گژھٕنۍ بنٛد؟ یہِ کُس مانہِ؟ أسۍ چھِنہ وَدان أتھۍ مُصیٖبتَس، امام حسینَس، أمِس نہ ووٚد نہٕ کٲنٛسے۔ وۄنۍ ییٚلہِ 10 جایَن لَچھِ ووٚد لُکھ وَدان آسہِ، ایرانَس منٛز کیٛازِ نہٕ کران کانٛہہ بنٛد؟ باقیَن جایَن کیٛازِ نہٕ کران بنٛد؟ ییٚتہِ کیٛازِ وَنان سٲری بنٛد کٔرِو؟ ییٚتہِ چھُ گژھان بیٚمنہِ اَسہِ اربعین، کوٗتاہ خرٕچ چھُ گژھان؟ اگر یِم کم خرٕچ گژھن، یِمن چھا پرابلم کینٛہہ؟ ما چھُ۔ پانس اَتھِ چھُ۔ ژور سِنۍ کران نہٕ، زٕے سِنۍ کران، ماز رَنان نہٕ، کینٛہہ دالٕے دِتھ، مۄکلیو تنازٕ۔ یِم بتہٕ کھیٚنہِ تِم یِن نہٕ دُبارٕ پتہٕ یور۔ ییٚتہِ یِن تِمے، یِمن بِچارٮ۪ن عزادٲری کرٕنۍ۔ ماگم چھُ اَسہِ، تیوٗت بوٚڑ اجتماع چھُ گژھان، کرورن منٛز آسہِ تیٚلہِ بتہٕ گژھان۔ مجبوٗری کیٛاہ چھِ؟ نہ، مجبوٗری کیٛاہ چھِ؟ ییٚمِس ٹی وی پیٚیہِ کٕنُن بتہٕ کرنہٕ خٲطرٕ، سُہ اگر یہِ ٹی وی کٕنہِ ہا پننٮ۪ن شُرٮ۪ن پرناونہٕ خٲطرٕ، کتھا ٲس۔ کیٛازِ؟ تٔمِس چھِ پتہ، اگر بہٕ دال تہٕ بتہٕ کرٕ، مےٚ چھُ کٲفی، مےٚ چھُ تَتھ منٛز، تَتھ سیُن چھُم، اگر مےٚ بَتہٕ ترٛامہِ زٕ ژور پٮ۪ن، اَکھ سیُن اگر بہٕ کَرٕ رۄپیَس 2، 4، 5 ساس، یہِ چھُ، مگر مےٚ ژھانٛڈَن ماز، ماز خٲطرٕ چھِم نہٕ پونٛسہٕ، لہذا چھُم ٹی وی کٕنُن۔ وۄنۍ زَن دَپو پَگاہ، نہ سا، أسۍ سا کَرو زٕ سفر بنٛدٕے، مجبوٗری نہ سا چھَنہٕ، بَس وۄتھِ نار۔ ہے، وٕچھ سا، ہے، وۄنۍ اوس ذوالجناح کَڑان، یِم ہسا چھِ ژَکہِ، یِم چھِ وٕہٲبۍ، یِمو چھِ پونٛسہٕ رٔٹمٕتۍ، یِم چھِنہٕ یَژھان ذِکرِ امام حسین۔ تَتھ تُہۍ سوٗنٛچوٕ، ذِکرِ حسین چھُ کَرُن، نہ کہِ رۄپیَن ہٕنٛز دور چھِ دِنۍ۔ عقل، یہِ دی نہٕ اَسہِ امام حسین، یہِ عقل کُس دی؟ حج چھُنہ وٲجِب کار، چھُنہ؟ اگر تۄہہِ پونٛسہٕ گٔیوٕ، مثلاً آز چھُو تُہۍ ہٮ۪وان، مٲنۍ تو تُہۍ 6 لَچھ رۄپیہِ چھُو تۄہہِ لگان حجس، تۄہہِ گٔیوٕ 6 لَچھ رۄپیہِ، مگر تۄہہِ چھُو یِمے 6 لَچھ رۄپیہِ، تۄہہِ چھا حج وٲجِب کِنہٕ نہ؟ حجس چھُ اکھ، استطاعتس چھُ اکھ چیٖز، یِتھ کٔنۍ تُہۍ زندگی کران ٲسِو حجہِ برونٛٹھ، تِژھٕے زندگی گٔژھِو تُہۍ کرٕنۍ حج کٔرِتھ۔ یُتھ نہٕ تُہۍ سٲرٕے مۄکلٲیِو، اَسہِ سا گوٚو حج وٲجِب تہٕ پتہٕ آسِوٕ نہٕ گرِ بتہٕ کھٮ۪نس سیُن۔ اگر وٲجِبس یہِ چھُ، مُستحبس کیازِ ہٮ۪کو نہٕ یہِ کٔرِتھ؟ سُہ انسان 2 صفر، یہِ حظ یہِ 20 صفر، مرثی، یہِ امہِ برونٛٹھ زندگی اوس کران، سُہ گژھِ نا امہِ پتہٕ تِژھٕے زندگی کرُن؟ سُہ کیازِ گژھِ قرضس منٛز مُبتلا؟ تٔمِس کیٛاہ چھُ؟ کُس گۄناہ کوٚرُن؟ اگر ژےٚ خۄدا ونان چھی، ژےٚ چھی حجس یُن، یہِ چھی وٲجِب، مگر اگر ژےٚ خرچاونہٕ سۭتۍ زندگی پنٕنۍ خراب گژھی، ژٕ ہٮ۪ککھ نہٕ تِژھ زندگی کٔرِتھ، یورٕ یی زن کینٛہہ۔ حج چھی نہٕ وٲجِب۔ یہِ قانوٗن کیٛازِ چھُ؟ ہے نہ حظ، اَسہِ چھُنہ رٮ۪وایتن منٛز، اَسہِ چھُ صحیح، لُکو کٕنۍ شُرۍ۔ لُکو کٕنۍ شُرۍ، تَتھ چھُنہٕ شک کٕہٕنۍ۔ لُکو کُن زٔمیٖن، لُکو کُن مال و متاع پَنُن ذِکرِ حسین زِندٕ تھاونہٕ۔ تَمہِ ساتہٕ ٲس حالتھٕے تِژھٕے۔ یوٗت چھُنہٕ سانٮ۪ن کاڑٮ۪ن تران فِکرِ۔ ییٚلہِ تیُتھ مسلہٕ یی نا کہِ اَسہِ دَپَن مال رٔٹِو یا حسین رٔٹِو، تَمہِ ساتہٕ کَرو أسۍ مال قۄربان۔ اَسہِ ییٚلہِ دَپَن شُرۍ رٔٹوا یا حسین رٔٹوا، تَمہِ ساتہٕ رَٹون أسۍ امام حسین، شُرۍ ترٛاوو۔ تَمہِ ساتہٕ ٲس حالتٕے تِژھٕے، گورمٮ۪نٛٹَن لگایہِ بینہٕ، آفِشلی گٔے عزادٲری بنٛد۔ پتہٕ ٲسۍ لُکھ دپان، اگر أسۍ 10 نفرن انو، یِمن دِمو بتہٕ ترٲمۍ، یِم کرناووکھ، پرناووکھ ییٚتہِ مرثی۔ بتہٕ ترامہِ سُمب ٲسۍ نہٕ پونٛسہٕ، پتہٕ اوس پٮ۪وان قرض کرُن۔ چوٗنٛکہِ ذِکرِ حسین اوس زِندٕ تھاوُن، قرض اوس کرُن۔ آیا آز چھا سۄے حالت؟ بہٕ خرچاو نہٕ رۄپیہِ لچھ تہٕ رۄپیہِ لچھ بجایہِ خرچاو بہٕ 10,000، ذِکرِ حسین روزِ نا زِندٕ؟ آز نَے چھُنہٕ مسلَے کانٛہہ۔ أسۍ سُہ نُسخہٕ کتہِ لگہِ آز؟ ہے، یہِ حظ چھُ وَنان ووٗل چھُ، تۄہہِ چھو نا پتہ سانیو بُزرگو کیٛاہ چھُ کوٚرمُت، یِم علماء۔ اہن، تُہۍ وٕچھِو سُہ دور کیٛاہ اوس۔ سُہ اگر نہٕ کٔشیٖرِ پٮ۪ٹھ آز زیارتس گژھن، زیارت مۄکلے؟ آ، اَکہِ وقتہٕ دوٚپُکھ زیارتسٕے مہٕ گٔژھِو۔ یُس گژھِ، زیارت کیٛاہ ٲس کرٕنۍ؟ امام حسینُن ناو چھُ تھاوُن زِندٕ۔ گورمٮ۪نٛٹن دوٚپ، خلافتن دوٚپ، زیارتس دِمو نہٕ أسۍ کٲنٛسہِ گژھنہٕ کِہیٖنۍ۔ کیٛازِ؟ امام حسینُن ناو گژھِ نہٕ زِندٕ روزُن۔ وۄنۍ اگر کانٛہہ آو، یا چھو نٔر دِنۍ، یا چھو أچھ دِنۍ، یا چھو زنٛگ دِنۍ، تَمہِ ساتہٕ اوس وٲجِب تی کرُن، زنٛگ ٲس دِنۍ، أچھ ٲس دِنۍ، نٔر ٲس دِنۍ، مگر زیارتس اوس۔ وۄنۍ ییٚلہِ کرورن منٛز چھِ زیارتس گژھان، مےٚ کیٛازِ چھُ زٔمیٖن کٕنُن تہٕ زیارتس گژھُن؟ مےٚ اگر یِہوٚے زٔمیٖن کنال چھُ، أتھۍ پٮ۪ٹھ چھُم سورُے، مےٚ کیٛازِ چھُ یہِ کٕنُن زیارتس گژھُن؟ میٛانہِ زیارت نہ گژھنہٕ سۭتۍ گژھِ امام حسینس کمی؟ آ، اگر بٕے یوت چھُس کہِ میٛانے زیارت گژھنہٕ سۭتۍ روزِ زیارت قٲیِم، اکھ کٔمۍ 10 کنال چھِم کٕنٕنۍ، زیارتس چھُم گژھُن۔ بندے خدا، زمان، مکان، سورُے کینٛہہ چھُ وٕچھُن۔ امام حسینٕنۍ ذِکر چھِ تھاوٕنۍ، مرثی گژھن قٲیِم روزٕنۍ، مرثی گژھن گژھنہِ، مگر بِدتو روٚستُے، یِمو چیٖزو روٚستُے۔ مرثین پٮ۪ٹھ چھُنہٕ خرٕچ گژھان۔ 20 لچھ چھا ذٲکِر نِوان؟ اگر ٲٹھ ذٲکِر اَتہِ چھِ، یِم چھا 10 لچھ رۄپیہِ نِوان؟ یہِ عٲلِم یُس اَتہِ واز چھُ پَران، یہِ چھا 10 لچھ رۄپیہِ نِوان؟ اَتھ سجاونَس چھا 10 لچھ رۄپیہِ لگان؟ تُہۍ چھِوا یِمن عزادارن گرٕ سوزان گاڑِ؟ پتہٕ کیٛازِ چھِ نیران اورٕ 20 لچھ رۄپیہِ حظ گٔے خرٕچ؟ خرٕچ کتھ گٔے؟ نہ گٔے سجاونس خرٕچ، نہ گٔے گاڑِ سوزنس خرٕچ، نہ دیُت ذٲکرن، نہ دیُت عٲلمس، نہ دیُت فقیٖرس، نہ کٲنٛسہِ۔ 10 لچھ رۄپیہِ کپٲرۍ گٔے خرٕچ؟ تِم حظ گٔے یٔڈن۔ اَسہِ چھا امام حسین نعوذ باللہ قۄربان کرُن یٔڈ پننہِ؟ گوٚو کیٛاہ اَسہِ؟ سٲنی شُرۍ چھِ وَنان، اَسہِ چھَنہٕ مرثی ضوٚرَتھ، اَسہِ نہ چھَنہٕ مرثی بوزٕنۍ۔ کیٛازِ؟ ہے، یہِ حظ چھُ طوٗفان، یہِ کُس حظ بوزِ؟ امام حسینُن ذِکر کُس کَرِ پَتہٕ نٔیِس نسلَس منٛز؟ گۄناہ کَمَن؟ اَسہِ۔ جہنمس کٔمِس ژھٕنن؟ اَسہِ۔ حضرت زہرا کٔمِس رَٹہِ؟ اَسہِ۔ کیٛازِ تُہۍ ہیٚکِو اَتھ علاج کٔرِتھ، تۄہہِ کوٚروٕ نہٕ کینٛہہ۔ أسۍ چھِنہٕ کٲنٛسہِ وَنان عزادار مہٕ أنۍوُن گرٕ، مگر اکھ نہٕ دَہا مثال چھِ وٕنکیٚس۔ امام حسینو شیعو کوٚر دروازٕ بنٛد امام حسینن عزادارن پٮ۪ٹھ۔ تِم چھا کٲفِر؟ نہ، تِم تہِ آسان محرمس منٛز یِہوٚے خاک رٔٹِتھ۔ آز کیٛازِ کوٚرُکھ دروازٕ؟ اگر دوٗرِ دراز پٮ۪ٹھٕ آو کانٛہہ اور امام حسین نہِ مجلس منٛز، أمِس کیٛازِ کوٚرُتھ ژےٚ دروازٕ؟ یہِ کوٚر نہٕ اہل سنتن، یہِ کوٚر شیعن۔ آ، تٔمِس چھِ سوال، یہِ چھُ تٔمِس جیٚنوَن۔ تٔمِس سوالس دیٖتو جواب۔ مۄکلیو۔ دیُت اکھ، کٔرِو أکسٕے جایہِ جمع، دِیِو یِتھَے کٔنۍ۔ اکھ ؤری لگہِ، دوٚیمہِ ؤری نہ یِن نہٕ یِم فالتوٗ نفر اور۔ نہ حظ، تہِ چھُنہٕ کرُن۔ خوٗب کٔرِو گرن منٛز، کٔرِو زٕے سِنۍ۔ نہ حظ، تہِ کِتھ کٔنۍ بنہِ؟ اکھ یہِ عزادار، بیٚیہِ دِمو أسۍ أمِس زٕے سِنۍ۔ اَسہِ پیٚیہِ نہ حظ مالہٕ جان، أسۍ تہِ کرو گُپنن طوٗفان تُلو، أڑۍ پتہٕ نِوان ژوٗرِ، أڑۍ نِوان کیٛاہ تام، أڑۍ انان پتہٕ آسان پُجہِ سُنٛد قرض تہِ یِتھَے کٔنۍ، سُہ آسان پتہٕ لیٚکھہٕ پران تمام شیعہ قومس۔ یِمو حظ نیوٗ قرضہٕ، دِوانس گوٚو ؤری، قرض دیُتُکھ نہٕ۔ یِم کتھٕ کیٛازِ چھِ غلط؟ مےٚ زن توٚر نہٕ فِکرِ۔ یِم کتھٕ کیٛازِ چھِ غلط؟ اَسہِ چھِ قومس منٛز واریاہ چیٖز یِم ضروٗرت چھِ، یِم اَسہِ یِمے مجلس برابر کرِ، یِم ضروٗرت یِمے کرِ۔ أسۍ کیٛازِ کرو نہٕ تِم یِم یِم کار چھِ کران؟ بالآخر یتھ یٔڈ کوٗتاہ برو أسۍ؟ شِکم تے تہِ یہِ گوٚو مُصیٖبت۔ اَسہِ وٕچھِتھ چھِ وۄنۍ گاسہٕ چرایہِ منٛز گُپن تہِ ژلان تہٕ کٹھ تہِ تہٕ تیٖر تہِ۔ کہِ آے ہسا بلاے کیٛاہ پتہ کر کھٮ۪ن۔ یہِ چیٖز کیٛازِ؟ یہِ کوٚر نہٕ اَسہِ وۄپرو کینٛہہ، یہِ کوٚر اَسہِ پانہٕ۔ یہِ چھُ شیرُن اَسہِ۔ تُل نہ قدم، ہے، یہِ چھُ دَپان مرثین خلاف۔ بہٕ چھُس، یِتھٮ۪ن مرثین چھُس بہٕ خلاف۔ یُس نہٕ میٲنِس سٹینڈارڈس پٮ۪ٹھ بیٚہہِ، مےٚ چھِنہٕ مرثی کرٕنۍ۔ تُہۍ ؤنۍتو خبر کیٛاہ۔ سٹینڈارڈ بناوو أسۍ، اگر نہٕ 20 صفر تیُتھ گوٚو نہ کِہیٖنۍ گژھِ نہٕ۔ اگر نہٕ ماگمہٕ گوٚو کِہیٖنۍ گژھِ نہٕ۔ یہِ چھُسو بہٕ ونان ممبرس پٮ۪ٹھ، کِہیٖنۍ گژھِ نہٕ۔ تۄہہِ چھو میٲنۍ پتہ۔ کِہیٖنۍ گژھِ نہٕ، کِہیٖنۍ گژھِ نہٕ۔ أسۍ چھِنہٕ 2 صفر کران لُکن بتہٕ دِنہٕ خٲطرٕ کینٛہہ، أسۍ چھِنہٕ 20 صفر کران لُکن بتہٕ دِنہٕ خٲطرٕ کینٛہہ۔ آ، نظرِ امام حسین چھُ کٲنٛسہِ کرُن، معموٗلی کٔرِنۍ دِیِن، مۄکلٲیِن۔ یِم پونٛسہٕ کٔرِنۍ بدل چیٖزن پٮ۪ٹھ خرٕچ۔ یِوان چھُ اورَے مرثی حظ کرو، بہٕ چھُسکھ دَپان یِم مسلہٕ حظ چھِ، یِم کٔرِو سا۔ ہے، وٕچھ حظ، ژےٚ یۄس کھٔژٕے یہِ چیٖٹھۍ، باقٕے کیٛازِ نہٕ وَنان؟ مےٚ کیٛاہ باقیَن سۭتۍ؟ تُہۍ کٔرِو یِم چیٖز، مسلہٕ چھُنہٕ کینٛہہ۔ مےٚ کوٚر اوترٕ تہِ عرض، بہٕ چھُس اَتھ سۭتۍ۔ گرچہِ کہِ واریاہ چیٖز گٔے تِم، یِم اِنسان دَپان، نہ، یہِ چیٖزٕے اوس ترٛاوُن۔ مگر آیندٕ مدِ نظر تھٲوِتھ، یِم چیٖز گژھن گژھٕنۍ، بہٕ چھُس دَپان، نہ، مرثی گژھن گژھٕنۍ۔ بہٕ چھُس یہِ تہِ دَپان کہِ یِم لُکَس 10,000، 15,000، 20,000 یِوان چھِ کُنہِ جایہِ بوزنہِ، یِمَن چھُ ظُلُم گژھان۔ یِمَن چھُ ذٲکِر پَران ژور مِصرٕ۔ یِم آیہِ بِچٲرۍ ہُمہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقَس مرثی بوزنہِ۔ یِم کیٛاہ چھِ بوزان اَتہِ؟ أمِس ذٲکرَس کوٗتاہ ٹایم چھُ میلان یہِ پَرِ مرثی؟ وۄنۍ چھُس تقریٖر تہِ پٮ۪وان کَرُن، وۄنۍ چھُس ہُتہِ تہِ کَران، یہِ چھُ پَران زٕ مِصرٕ، ہُم چھِ بِچٲرۍ آسان وٕچھان یَتھ کیٛاہ گوٚو۔ یہِ تہِ چھُ غلط۔ افراط و تفریط نہٕ، اصل پٲٹھۍ پٔکِو، سورُے گژھِ ٹھیٖک تِتھَے کٔنۍ۔ ذِکرِ حسین تہِ گژھِ، مرثی تہِ گژھن، مجلس تہِ گژھن، مگر حدو۔ آ، ییٚمہِ دۄہ یہِ قوم أمیٖر بنہِ، ییٚمہِ دۄہ یہِ قوم کرور پتی بنہِ، ییٚمہِ دۄہ تِم ضروٗرت یِمن سارے گژھن مۄکلن، یِم یِمن ضروٗرت چھِ، بچن آسٮ۪کھ فیٖس، باقٕے ضروٗریات زندگی یِم گژھن پوٗرٕ، تَمہِ ساتہٕ لُٹٲیِن یِم امام حسینس پٮ۪ٹھ کرور بدل رۄپیہِ۔ کٕہٕنۍ کرِ نہٕ اشکال، کٕہٕنۍ وَنہِ نہٕ تُہۍ کیٛازِ چھِو کران۔ مگر تۄہہِ چھو یپٲرۍ تہِ ضروٗرت۔ یِہوٚے امام حسین چھُ ژھانڈان، مےٚ دیٖوُکھ تِم نفر یِم نہٕ مےٚ مکس منٛز کُنُے زوٚنُے ترٛاوَن، یِم نہٕ مےٚ کربلاہس منٛز کُنُے زوٚنُے ترٛاوَن۔ تِم نفر چھِ پٲدٕ کرٕنۍ، تَمہِ خٲطرٕ چھِ انویسٹمنٹ کرٕنۍ، تَمہِ خٲطرٕ چھِ تِمن پٮ۪ٹھ خرٕچ کرُن۔ ییٚلہِ خرٕچ یٔڈ پٮ۪ٹھ گوٚو، تِمن پٮ۪ٹھ کتہِ کرو؟ آیا کُنہِ علاقس منٛز، کُنہِ مرثین منٛز وٕچھوٕ تۄہہِ کہِ تتہِ آسہِ جمع گژھان پونٛسہٕ، تتہِ چھِ کانٛہہ گرٕ ژور، یِم چھِ بِچٲرۍ غریٖب، یِمن دِمو، وٕچھوٕ؟ یتھ قومس گوٚو اوترٕ نۄقصان، ڈلس منٛز دٔدۍ ژور گرٕ، کۭتیاہ بنٲیِو؟ تِم چھِنہ، تِم ٲسۍ نا سٲنۍ پنٕنۍ، ٲس نا؟ نار لوٚگ ژۄن گرن، بنٲیکھٕ؟ لچھِ بوٚد دِیِو بتہٕ کھٮ۪نس۔ یہِ کتہِ چھُ امام حسین؟ سٲنِس قومس منٛز چھِنہ ییٖژ تہِ ہٮ۪کتھ، یِم ہٮ۪کن ژور گرٕ بنٲیِتھ۔ ژور مکان بنٲیِتھ، پانٛژھ مکان بنٲیِتھ، أسۍ ہٮ۪کو نا بنٲیِتھ؟ یہِ چھُ اَسہِ پتھا، یہِ چھُ اَسہِ گٔیا گُزراوُن۔ اَسہِ چھُ وۄنۍ زارٕ پار کرُن کمن تام، گورمنٹس کمن تام، ہے نۄمن دِتو مکان بنٲیِتھ۔ یِمے مجلس آسہٕ نا اَمے خٲطرٕ۔ گٔے نا، تَنہٕ پٮ۪ٹھ گٔے نا مجلس۔ یِمے مجلس تھوٚد ؤتھۍزیو، دٔپۍزیو مومِنن، ہے، یِتھ کٔنۍ مومِنن مکان ہا دٔدۍ، یِمن ہا گوٚو، یہِ سانہِ ہا گوٚو، یِمن دیٖتو، یِم ہا چھِ کورِ، سون ناموٗس ہا چھُ وَتہِ پٮ۪ٹھ۔ لَچھِ بوٚد رۄپیہِ آرام سان جمع گژھِ، تِمن آسہِ ہا کر تام مکان بنیومُت۔ نہ سا کٔرِو سا مرثی، دِیِو سا لُکن بتہٕ ہتہٕ، کمہِ خٲطرٕ؟ ییٚمِس نہٕ بِچارس کلس پٮ۪ٹھ چھت چھُ، تٔمِس کیٛاہ کرِ یٔڈ؟ ووٚن یہِ گژھان چھُ دُشمن۔ البتہ بہٕ چھُس پننِس پانس، تُہۍ مےٚ دُشمن گٔژھتو یا مےٚ سۭتۍ روٗزتو، مےٚ چھُنہٕ تتھ سۭتۍ چیٚنۍ۔ بہٕ چھُس پننِس پٮ۪ٹھ تِتی، ییٖتِس کالس نہٕ بہٕ مطمئن گژھٕ، نہ گژھن مجلس کُنہِ جایہِ، نہ گژھن پروگرام۔ مجلس انکلوٗڈنگ 20 صفر تہٕ 2 صفر، یِم ہٮ۪تھ۔ کیازِ انسان، تُہۍ چھِو، آیِو، بِہِو، کھیوٚو، چیوٚو، ؤتھِو تہٕ درٛایِو، پامہٕ چھُ پٮ۪وان مےٚ رَٹُن۔ جواب چھُ پٮ۪وان مےٚ دیُن۔ بہٕ چھُس نہٕ اَمہِ خٲطرٕ کینٛہہ۔ یہِ نہٕ مےٚ، بہٕ کَرٕے، بہٕ کیازِ دِمہٕ تَمیُک جواب؟ تُہُنٛد کیازِ کھسہِ مےٚ پٮ۪ٹھ؟ آ، میٲنۍ کٲم چھِ تۄہہِ ڈایریکشن دِنۍ، میٲنۍ کٲم چھِ تۄہہِ وَتھ ہاوٕنۍ۔ تُہۍ کٔرِو مےٚ سۭتۍ بحث اَتھ پٮ۪ٹھ، بہٕ چھُس تیار۔ آ، میانہِ پتہٕ یی کانٛہہ وَنہِ، نہ سا ژےٚ کٔرٕتھ پنٕنۍ جایہِ مجلس تہٕ تَتہِ گٔے ییٖتۍ گرٕ برباد، بہٕ چھُس نہٕ اَمہِ خٲطرٕ۔ نہ چھُ مےٚ یُتھ امام حسینی زونمُت، نہ چھُس بہٕ اَمہِ خٲطرٕ۔ مرثی چھِ کرٕنۍ، شوٗبوٕنۍ کرو، کمٕے کرو، شوٗبوٕنۍ کرو۔ ذِکرِ حسین چھُ کرُن، یہِ گژھِ فٲیدٕ مند سارنٕے خٲطرٕ آسُن۔ أسۍ تہِ گژھو پگاہ تتہِ نارِ جہنم نِش آزاد گژھٕنۍ، لُکھ تہِ گژھن کُنہِ جایہِ واتٕنۍ۔ اتھ پٮ۪ٹھ چھُس بہٕ۔ مےٚ ؤنِو 10 جاین مرثی کرنہِ، بہٕ کرٕ۔ مگر ہُہ چیٖز نہٕ کینٛہہ، تہٕ خصوٗصاً لُکن ہٕنٛز یٔڈ برنہٕ خٲطرٕ نہٕ کینٛہہ۔ نذرِ حسین، امام حسین علیہ السلام، یہِ چھِ أسۍ سٲری دِوان، دِمو تہِ، روزو تہِ دِوان۔ مگر تتھ تہِ چھُ پنُن حدٕ حدوٗد، حدٕ نٮ۪بر چھُنہٕ کینٛہہ۔